ییٚمہِ ساتہٕ أسۍ کائناتس منٛز نظر چھِ کران، کائناتس منٛز چھنہٕ وٕنکیٚنس امام زمانہ علیہ الصلوۃ والسلام غٲیب کِہیٖنۍ تہِ، بلکہِ امام چھِ حٲضِر۔ یِم غٲیب چھِ، تِم چھِ لُکھ۔ لُکھ چھنہٕ تیار کِہیٖنۍ، معاشرٕ چھنہٕ تیار کِہیٖنۍ، سماج چھنہٕ تیار کِہیٖنۍ۔ یُس سماج، یُس معاشرٕ امام زمانہ علیہ الصلوۃ والسلام چھِ یژھان، سُہ معاشرٕ گوٚو نہٕ وُنہِ تیُتھ کِہیٖنۍ۔ لہذا ہٮ۪کو أسۍ دوٚیمٮ۪ن الفاظن منٛز یہِ ؤنِتھ، امام چھِ حٲضِر، اما یِم غٲیب چھِ، تِم چھِ لُکھ۔ لُکھ چھنہٕ تیار کِہیٖنۍ۔ امام چھِ ظہوٗر کرنہٕ باپتھ آمادٕ، تیار چھِ۔ یہِ چھِ اَسہِ ابتدا پٮ۪ٹھَے میلان۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، مولایہِ کائنات امیر المؤمنین علی علیہ الصلوۃ والسلام سٕنٛز زندگی، تَمہِ ساتہٕ تہِ ٲسۍ نہٕ لُکھ تیار کِہیٖنۍ تہِ، تَمہِ ساتہٕ ٲسۍ نہٕ لُکھ آمادٕ کِہیٖنۍ تہِ، مگر مولایہِ کائنات امیر المؤمنین علی علیہ الصلوۃ والسلام اوس تیار۔ لُکھ ٲسۍ نہٕ تیار کِہیٖنۍ۔ اگر امیر المؤمنین علی علیہ الصلوۃ والسلامن 50 ؤرین گوشہِ نشینی کٔر، خانہ نشینی کٔر، سُہ اوس اکھ وجہ اوس یہِ تہِ کہِ لُکھ ٲسۍ نہٕ تیار کِہیٖنۍ، لُکن منٛز اوس نہٕ شعوٗر کِہیٖنۍ، لُکن منٛز ٲس نہٕ فکر کِہیٖنۍ، یِمو نہٕ پننہِ وقتُک امام زمانہ علیہ الصلوۃ والسلام پرزنوو کِہیٖنۍ تہِ۔ یِہے اگر أسۍ وٕچھو تاریٖخس منٛز امام حسن مجتبیٰ علیہ الصلوۃ والسلامس تہِ، اگر تٔمۍ معاویہس سۭتۍ صلح کوٚر، اگر تٔمۍ معاویہس سۭتۍ صلح کوٚر، امہِ غرضہٕ کوٚرُن صلح معاویہس سۭتۍ، تِکیازِ یار تہٕ یاور ٲسۍ نہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس کِہیٖنۍ۔ تُہۍ وٕچھِو کۭژاہ مظلوٗمیت اوس، امہِ مظلوٗمیتُک دور کوتاہ اوس۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام کوتاہ مظلوٗم اوس، ییٚمہِ ساتہٕ تٔمِس پننیو کمانڈرو منٛز اکھ کمانڈر چھُ نیران، گژھان چھُ معاویہس سۭتۍ، یعنی 8000 لشکر چھُ نِوان امام حسن مجتبیٰ علیہ الصلوۃ والسلامس۔ لہذا یہِ چھُ اَسہِ ثٲبت گژھان، یہِ چھُ اَسہِ اثبات گژھان، یہِ کہِ اگر امام حسن مجتبیٰ علیہ الصلوۃ والسلامن صلح کوٚر، اگر امام علی علیہ الصلوۃ والسلامن 50 ؤرین گوشہِ نشینی کٔر، امیُک وجہ اوس یِہے کہِ، امیُک سبب اوس یِہے کہِ لُکھ ٲسۍ نہٕ تیار کِہیٖنۍ، لُکھ ٲسۍ نہٕ آمادٕ کِہیٖنۍ تہِ۔ یِمو لُکو امامس کُمک کٔر نہٕ کِہیٖنۍ، امامس کوٚرُکھ نہٕ مدد کِہیٖنۍ تہِ۔ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ امام زمانہ علیہ الصلوۃ والسلام، اگر نہٕ سون امام، وقتُک امام ظہوٗر چھِ کران کِہیٖنۍ، اکھ وجہ چھِ یہِ کہِ اُمت چھِ غٲیب، اُمت چھَنہٕ تیار کِہیٖنۍ، اُمت چھَنہٕ پننِس وقتہٕ کِس امامس ژھانڈان کِہیٖنۍ۔ اگر وقتٕکۍ لُکھ، اگر سماجٕکۍ لُکھ وٕنکیٚنس امام زمانہ علیہ الصلوۃ والسلامس ژھانڈن، سُہ معاشرٕ بناون، یتھ معاشرس أسۍ ونان چھِ معاشرے امام زمانی۔ ییٚمہِ ساتہٕ یُتھ معاشرٕ گژھِ تیار، امام زمانہ علیہ الصلوۃ والسلام کرِ ظہوٗر۔ امِچ مثال کِتھ پٲٹھۍ دِوان علماء؟ دپان، ییٚمہِ ساتہٕ میونسپلٹی والیو اکھ لمپ لاجے اتھ وتہِ پٮ۪ٹھ، امہِ محلٕکۍ، امہِ شہرٕکۍ لُکھ درٛاے تہٕ ژھٔڑرووُکھ یہِ لمپ۔ اما ییٚمہِ ساتہٕ میونسپلٹی وٲلۍ یِوان چھِ، تِم چھِ وٕچھان یہِ لمپ سڑروومُت چھُکھ، اتھ چھکھ کٔنۍ لگٲومٕژ، یہِ چھُکھ زخمی کوٚرمُت یہِ لمپ۔ یِم حض یِوان بیٛاکھ لمپ لاگان اتھ وتہِ پٮ۪ٹھ، اتھ چوراہس پٮ۪ٹھ بیٛاکھ لمپ لاگان۔ مگر امہِ شہرٕکۍ، امہِ محلٕکۍ شُرۍ نیران، بیٚیہِ سٔڑراوان اتھ لمپس، بیٚیہِ لگاوان، بیٚیہِ کنٮ۪ن ہُنٛد انبار کران اتھ لمپس تہٕ اتھ لمپس سٔڑراوان۔ یِم میونسپلٹی وٲلۍ یِوان، بیٛاکھ لمپ لاگان۔ ییٖتِس کالس یِم 11 لمپ چھِ لاگان، ییٚمہِ ساتہٕ 11ہِم لمپ چھِ لاگان، پتہٕ چھِ پانس سۭتۍ یہِ ارادٕ کران، پانس سۭتۍ چھِ ونان، أسۍ لاگو نہٕ تیٖتِس کالس 12ہِم لمپ کِہیٖنۍ، ییٖتِس کالس نہٕ یِمن لُکن حٲل گژھِ نوٗرس منٛز بیہنس، ییٖتِس کالس نہٕ یِمن لوٗکن حٲل گژھِ روشنٲیی سۭتۍ، نوٗرس سۭتۍ، ییٖتِس کالس نہٕ حٲل گژھٮ۪کھ، تیٖتِس کالس ہٮ۪کو نہٕ أسۍ 12ہِم لمپ لٲگِتھ کِہیٖنۍ۔ خداوند کریٖمن تہِ سوز یِتھے کٔنٮ۪تھ 12 نوٗر، اما ییٚمہِ گۄڈٕنیُک نوٗر سوزُن مولایہِ کائنات امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز۔ مگر لُکو نہ مون نہٕ، لُکو نہ پرزنوو نہٕ یہِ نوٗر کِہیٖنۍ۔ یہِ یِم ہا گٔے مسجدِ منٛز جمع۔ ابن ملجم سٕنٛز شکلہِ منٛز آو اکھ بدکار أمِس نوٗرس، اتھ نوٗرس شمشیر لگاوان، أمۍ سٕنٛدِس سرس کران شغاف۔ تہٕ اما بیاکھ نوٗر سوٗز امام خداوند کریمن امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز۔ اما اتھ نوٗرس تہِ آیہِ نہٕ پیروی کرنہٕ کِہیٖنۍ۔ یہِ نوٗر تہِ آو ختم کرنہٕ۔ اتھ نوٗرس آو زہرِ الماس دِنہٕ، ییٚمہِ کہِ سبب سۭتۍ یہِ نوٗر تہِ کوٚرُکھ خاموش۔ مگر بیاکھ اکھ نوٗر سوٗز خداوند کریمن امام حسین علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز، مگر یہِ نوٗر کوٚرُکھ کربلاہس منٛز بے دردی سان شہید۔ اہل و عیال ہٮ۪تھ کوٚرُکھ اسیٖر یہِ نوٗر۔ اما خداوند کریمن امہِ باوجود تہِ، تُہۍ وٕچھِو خداوند کریم کوتاہ مہربان، کوتاہ غفور الرحیم۔ دپان، اگر اتھ امتس غلطی چھِ گٔمٕژ تہِ، اگر یِمو امتن غلطی کٔر، اگر توبہٕ کرن، بہٕ روزٕ نوٗر سوزان، مگر خداوند کریمن سوٗز مختلف نوٗر۔ امام سجاد علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز، امام باقر علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز، امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز، الی امام عسکری علیہ الصلوۃ والسلامس تام سوٗزِنہٕ یِم 11 نوٗر۔ اما یِم 11 نوٗرٕے آیہِ ختم کرنہٕ، یِم 11 نوٗرٕے آیہِ خاموش کرنہٕ۔ ییٚمہِ ساتہٕ یِم 11 نوٗر آیہِ خاموش کرنہٕ، خداوند کریمن دوٚپنکھ، دوٚپُن یِمن لُکن، دوٚپنکھ، ییٖتِس کالس نہٕ تۄہہِ حٲل گژھیو اتھ نوٗرس منٛز بِہُن، نوٗرس منٛز وۄتھُن، اتھ نوٗرس سۭتۍ ہمکٲری کرٕنۍ، تیٖتِس کالس سوزن نہٕ بہٕ بٔہِم نوٗر کِہیٖنۍ۔ یِہوے وجہ چھِ خداوند کریمن تھوو یہِ بٔہِم نوٗر تھووُن پوشیٖدٕ، بٔہِم نوٗر تھووُن ژوٗرِ۔ دوٚپُن، اگر بہٕ یہِ نوٗر تہِ کرن اظہار، اگر بہٕ یہِ نوٗر تہِ کرن ظٲہِر، لُکن منٛز چھنہٕ صلٲحیت، لُکن منٛز چھنہٕ فکر، لُکن منٛز چھنہٕ سۄ توانٲیی، یِم اتھ نوٗرس کیٛاہ کرن، استقبال کرن۔ توے امام زمانہ علیہ الصلوۃ والسلامس، اتھ بٔہمِس نوٗرس، یُس امام زمانہ علیہ الصلوۃ والسلام سٕنٛزِ شکلہِ منٛز چھِ پوشیٖدٕ تھاوان۔ دوٚپُن، ہے، ییٖتِس کالس نہٕ لُکھ گژھن یہِ ہسا آمادٕ، ییٖتِس کالس نہٕ لُکھ گژھن تیار۔ لہذا دوٚیمٮ۪ن الفاظن منٛز بیٚیہِ ہٮ۪کو أسۍ یِہوٚے ؤنِتھ، لُکھ چھِنہٕ وٕنکیٚنَس تیار کِہیٖنۍ، لُکھ چھِنہٕ آمادٕ کِہیٖنۍ، بلکہِ امام زمانہ علیہ الصلوۃ والسلام چھِ تیار۔